فرمووُن، حضرت، مٲلِک حض چھُ گرِ، مگر مٲلکہٕ سُنٛد مٲلِک چھُ وٕچھان۔ مٲلکہٕ سُنٛد مٲلِک چھُ وٕچھان۔ أين الله؟ Where is Allah? اللہ کہاں ہے؟ ہتہٕ حض رۄب کتہِ؟ ژےٚ چھُنہٕ حض پَے رۄب کوٗتاہ قریٖب چھُ اَسہِ؟ عبداللہ بن عمرو فرموس، کوٗتاہ؟ فرمووُن، نہ حض، قرآن چھُنہٕ حض ونان، "ونحن أقرب إليه من حبل الوريد"، بہٕ چھُس شاہ رگہٕ کھۄتہٕ زیادٕ قریٖب۔ کُنہِ ساتہٕ چھُ جوان آسان پکان، یہِ چھُ لبان وتہِ پونٛسہٕ، مگر الحمدللہ أزِکۍ جوان چھِ واریاہ اصل، اتھ منٛز چھُنہٕ نہ شک شُبہ۔ آز ییٚلہِ یِم کینٛہہ لبن، تہٕ چھُ آسان فیس بُکس کھوٚتمُت، چھُنہ؟ نمبر ہٮ۪تھ، ہے، یہِ تُل مےٚ فلٲنۍ جایہِ، چھُنہ؟ مگر وۄنۍ چھِ کم قلیٖل کینٛژھا، یِم اَسہِ اَپور کُن چھِ۔ تِمے لوٚت، دَپان، یہِ سوٗز رۄبن۔ یہِ کیٛاہ سوٗز؟ یہِ گوٚو من صلوات۔ أکِس چھُ فرزند، ییٚمِس ناو چھُ حضرت عبداللہ ابن عمر۔ کیٛاہ چھُکھ ناو؟ عبداللہ ابن عمر رضی اللہ عنہ۔ عبداللہ ابن عمر رضی اللہ عنہ چھُ پکان جنگلس منٛز، سفر کران۔ سفر کران کران دوران وٲتۍ جنگلس منٛز، اتہِ اوس جوان پۄہل۔ کیٛاہ اوس؟ جوان۔ جوان پۄہلِس ووٚنُکھ، "ہیا جوانا، وَلہ یوٗرۍ۔ تَلہ ژھاولہِ پوٗتاہ اکھ اَنُن، تٔمِس دِمو برٛٮ۪کھ، ژٕ تہِ کھےٚ تہٕ بہٕ تہِ کھٮ۪مہٕ۔" تٔمۍ جوانن ووٚنُس، "أنا صائم، بہٕ حض چھُس روزدر۔" بہٕ کیٛاہ چھُس؟ عبداللہ ابن عمر فرمووُس، "اچھا، ژٕ چھُکھ روزدر، دِ ژھاوٕلۍ پوٗت یوٗرۍ، بہٕ دِمے پونٛسہٕ، یہِ ہٮ۪من بہٕ مٔلۍ، بہٕ کھٮ۪من۔" فرمووُن، "حضرت، بہٕ حض دِمہٕ ہاے، مگر تٔمِس چھَنہٕ پَے کینٛہہ، چھُ صحابی رسول عبداللہ بن عمر۔" فرمووُن، "حضرت، بہٕ حض دِمہٕ ہاے ژےٚ، مگر بہٕ ہٮ۪کہٕ نہٕ مٲلکس ورٲے کٕنِتھ ژھاوٕلۍ پوٗت، کیٛازِ مہ چھُنہٕ مٲلِک ییٚتہِ۔" تٔمۍ دوٚپُس، "مٲلِک کَتہِ؟" دوٚپنَس، "سُہ حض گَرِ۔" عبداللہ بن عمر چھُ صحابی رسول، یہِ گوٚو خۄش اَمہِ جواب سۭتۍ۔ أمۍ دوٚپ، دوٚپُن، "وۄنۍ کَرٕ ہا بہٕ أمِس بیٚیہِ ٹیسٹ رَژھ کھنٛڈ۔" دوٚپنَس، "اَدٕ ژٕ کیٛازِ چھُکھ کھوژان؟ مٲلِکَے گَرِ چھُ، سُہ کیٛاہ وٕچھان چھا؟ ژھاوٕلۍ پوٗت کھٮ۪مہون، تٔمِس ؤنۍ زِ گَرِ رَم ہُنۍ کھیوٚو۔" کٔمۍ کھیوٚو؟ یِتھ کٲٹھۍ أسۍ ٲسۍ ترٛاوان برونٛٹھ تیٖر پہلٮ۪ن۔ أڑۍ پہلۍ ٲسۍ ؤلی خۄدا ٲسۍ نا۔ أسۍ ٲسۍ 30 پہلۍ یورٕ دِوان، تِم ٲسۍ تورٕ 35 دِوان واپس۔ پتہٕ ٲسۍ تِم تورٕ تھاوان أسۍ، یہِ گب چھَنا یہِ تہِ پیایہِ، یہِ گب چھَنا یہِ تہِ پیایہِ۔ 30ن کٔژ ٲسۍ اَنان؟ أڑۍ ٲسۍ 30ن اَنان 50۔ ٲسۍ نا؟ تِم پونٛسہٕ کوٚت ٲسۍ گژھان؟ تِم زٔمیٖنَن نٮ۪نٛگلٲیِکھ کِنہٕ تِم آسمانَن کھٔتۍ، تہِ آو نہٕ آز تام سمجھ۔ مگر أڑۍ ٲسۍ خۄش خۄدا وٲلۍ تہِ، تِم ٲسۍ 30ن 35 ہاوان، مگر أڑۍ ٲسۍ 50 ہاوان۔ سمجھ چھا یِوان؟ پتہٕ ٲسۍ تِم آسان تورٕ ٹاپِک تھٲمٕتۍ بنٲیِتھ۔ ہے، ییٚمہِ ساتہٕ گُزرے مےٚ موج، بہٕ لوٚگُس تُکنُے، تیٖر ٲسۍ یَلَے، اَتہِ روٗد نہٕ ہوشے۔ گرٕ وول اوس بہٕ، اِنا لِلہ، وۄنۍ کٔرِنَس رۄب مغفرت۔ سۄ ٲس آسان موج زِندَے۔ منٛزٕ ٲسۍ دَپان، ہے، ژھاوٕلۍ پوٗت گوٚو ڈُلہٕ، سُہ گوٚو نارَس، بہٕ یوٚتام تور ووٚتھُس، پٮ۪ٹھٕ اوس رَم ہُن آمُت۔ خیر، تِم ٲسۍ یِم پویِنٛٹ آسان، اللہ تعالیٰ کٔرِنَکھ ہدایت۔ حق کھٮ۪نَس چھُنہٕ أسۍ، تَتھ چھِ أسۍ عذر ژھانٛڈ، تَتھ گٔے یِتھ کٲٹھۍ تٲویٖل اَسہِ نِش۔ بہرحال، فرمووُن حضرت، مٲلِک حض چھُ گَرِ، مگر مٲلکہٕ سُنٛد مٲلِک چھُ وٕچھان۔ مٲلکہٕ سُنٛد مٲلِک چھُ وٕچھان۔ أين الله؟ Where is Allah? اللہ کہاں ہے؟ ہتہٕ حض رۄب کَتہِ؟ ژےٚ چھُنہٕ حض پَے رۄب کوٗتاہ قریٖب چھُ اَسہِ؟ عبداللہ بن عمرو فرمووُس، کوٗتاہ؟ فرمووُن، نہ حض، قرآن چھُنہٕ حض وَنان، "ونحن أقرب إليه من حبل الوريد"، بہٕ چھُس شاہ رگہٕ کھۄتہٕ زیادٕ قریٖب۔ یِہوٚے گوٚو خوفِ خۄدا۔ خوف چھُنہٕ یَتھ چیٖزَس ناو۔ لُکن بٕتھِ کَنۍ چھِ اَسہِ مسجد ہِنٛدۍ ٹاٹھ ژٔٹمٕتۍ۔ اَسہِ چھُ تسبیح پھِران پھِران یِمن اونٛگجن تہٕ وَڑ کوٚڑمُت۔ اَسہِ چھُ سجدٕ ترٛٲے ترٛٲے کرٛہُن نِشانہٕ کھولمُت۔ وٕچھِو، خوف کَتھ چھُ ناو؟ خوف چھُ ناو ییٚمہِ ساتہٕ ژٕ گَرِ چھُکھ تنہٲیی منٛز، پردٕ چھُ دارٮ۪ن ترٛٲیِتھ، دروازٕ چھُ بنٛد، انٹرنیٹس پٮ۪ٹھ چھُ وٕنکیٚس ویب سایٹ چالوٗ، سمجھ چھا یِوان؟ وۄنۍ آیی ژےٚ بے حیٲیی برونٛٹھ کُن۔ اَمہِ ساتہٕ چھُکھ ژٕ موبایل تھاوان بنٛد، پتہٕ چھُکھ پران، "إني أخاف الله"۔ ییٚمہِ ساتہٕ نہ چھُ مسجد ہُنٛد امام صٲب وٕچھان، نہ چھُ مؤذن صٲب وٕچھان، نہ چھُ مول وٕچھان، نہ چھُ موج وٕچھان، اَمہِ ساتہٕ چھُے ژےٚ صرف کُس آسان وٕچھان؟ حضرت اللہ جل شانہ۔ ییٚمہِ ساتہٕ ژٕ آفسن منٛز چھُکھ نا ٹپلہٕ کران، تتہِ ما چھُکھ آسان وٕچھان؟ تمہِ ساتہٕ چھُ خوف خۄدا بکار یِوان۔ یتیٖمس چھُکھ پرورش کران، تِم چھِ نابالغ۔ کیٛاہ چھِ؟ تِمن آو باغس رۄپیہِ لچھ، تِم چھِنا نابالغ، تِم ما ہیٚکن کتھ تُلِتھ؟ وۄنۍ ییٚمہِ ساتہٕ ژےٚ رۄپیہِ لَچھ اکاونٹس آوٕے، وۄنۍ نَنہِ خوف، ژٕ ترٛاوکھا یہِ لَچھ وۄنۍ ہُہٕنٛدِس اکاونٹس کِنہٕ 50 ٹھُککھ تُکُن، 50 کُکُن تھٲیکھ؟ أتھی نَنہِ خوف خۄدا۔ کُنہِ ساتہٕ چھُ جوان آسان پکان، یہِ چھُ لبان وتہِ پونٛسہٕ، مگر الحمدللہ أزِکۍ جوان چھِ واریاہ اصل، اتھ منٛز چھُنہٕ نہ شک شُبہ۔ آز ییٚلہِ یِم کینٛہہ لبن، تہٕ چھُ آسان فیس بُکس کھوٚتمُت، چھُنہ؟ نمبر ہٮ۪تھ، ہے، یہِ تُل مےٚ فلٲنۍ جایہِ، چھُنہ؟ مگر وۄنۍ چھِ کم قلیٖل کینٛژھا، یِم اَسہِ اَپور کُن چھِ۔ تِمے لوٚت، دَپان، یہِ سوٗز رۄبن۔ یہِ کیٛاہ سوٗز؟ یہِ گوٚو من صلوات۔ اللہ وٲلۍ چھِ تشکیٖل کران اندھا دھُد، چھُنہ؟ یُس یِمن بٕتھِ پیٚیہِ، تِم چھِنہ نِوان۔ ہاں؟ یِمو نیوٗ اَکہِ ساتہٕ اکھ بِچور، مگر تٔمۍ اوس نہٕ پوٚرمُت۔ تہٕ ہُتہِ چھُ یِمن اکھ چیٖز عادت اللہ تعالیٰ ہن دیُتمُت، یِم چھِ دَپان، "جو کچھ ہوتا ہے، کس سے ہوتا ہے؟" اور دوٚیِم چیٖز چھِ یِم آسان دَپان، یَتھ جماعتس منٛز چھُ کٔمۍ سُنٛد مدد یِوان؟ یِم چھِ آسان دَپان، "اس جماعت میں مدد، اللہ سے مانگو، مدد آئے گی۔" چھِنہ آسان وَنان بار بار؟ اکھ بِچورا گوٚو اَن پَڑھ یِمن سۭتۍ، مگر تٔمِس بیوٗٹھ یہِ کَنن منٛز، نہ مدد آیہِ سوزان، مگر کر یی؟ یِم چھِ دَپان، "مدد آئے گی، مگر کر یی؟" وۄنۍ اوس گژھُن یِمن أکِس گامس منٛز دِتُکھ کینٛہہ دۄہ، وۄنۍ اوس گژھُن بیٚیِس گامس منٛز، ٹھیٖک؟ وۄنۍ ییٚلہِ کھٔتۍ گاڑِ، کٔلۍ نارس گٔے أمِس أکِس کِراے رَٹٕنۍ مٔشِتھ۔ کیٛاہ گٔے رَٹٕنۍ؟ کِراے رَٹٕنۍ۔ وۄنۍ ییٚلہِ یِم مسجد منٛز وٲتۍ بیٚیِس، أمیٖر صٲبن دوٚپ، "اس جماعت میں اللہ کی مدد آئے گی دینا۔" أمیٖر صٲب، واللہ ووٚنُتھ پوٚز۔ کیٛاہ ووٚنُتھ؟ تٔمۍ دوٚپُس، "کیٛازِ؟" دوٚپنَس، "مےٚ آو مدد۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "کٔلۍ نار درٛاو مےٚ بٕتھِ کِنۍ تہٕ تیٚلہِ تہِ گوٚوُس نہٕ ژھیوٚن۔" تیٚلہِ تہِ کیٛاہ گوٚوُس؟ دوٚپنَس، "فِکرے توٚر نہٕ، ییٚمِس چھا کِراے رٔٹِتھ کِنہٕ نہٕ۔" تیٚلہِ تہِ گوٚوُس نہٕ ژھیوٚن۔ دوٚپنَس، "تٔتھٕے سمجھ مےٚ اللہ کی مدد آتی ہے۔" تہٕ بہرحال، یہِ جملہٕ گژھِ دِلن منٛز بساوُن، اللہ کی مدد آتی ہے۔ حلالس سۭتۍ چھُ رۄب سُنٛد مدد، حرامس نہٕ۔ حرامس چھنہٕ پوٗرِ، حق کھٮ۪نس چھنہٕ پوٗرِ۔ رۄب سُنٛد مدد چھُنہٕ زٕہٕے حرامس سۭتۍ۔ ڈرٛیٖم الیون 2 کرورن یِتھ کٲٹھۍ گژھن فنا۔ حرامس چھنہٕ پوٗرِ آسان، یہِ چھُ آسان خوٗن غریٖبن ہُنٛد۔